السلام علیکم دوستو، امید چھِ مےٚ تُہۍ سٲری چھِو ٹھیٖک، خۄدا صٲب تھٲینو تۄہہِ سارنٕے صحت سلامت۔ دوستو، کشمیٖرُک اکھ یوٗٹیوٗبر یُس زن اعتکافس منٛز اوس ژامُت تہٕ تتہِ اوس تٔمۍ اکھ ولاگ بنوومُت تہٕ سُہ اوس تٔمۍ پتہٕ سوشل میٖڈیاہس پٮ۪ٹھ اپلوڈ کوٚرمُت۔ وۄنۍ چھُ سُہ ویٖڈیو پوٗرٕ کشمیٖرس منٛز وٕنکیٚس واریاہ تیزی سان وایرل چلان۔ سُہ ویٖڈیو کرو أسۍ تۄہہِ برونٛہہ کَنہِ پلے، مگر تَمہِ برونٛہہ چھِ تۄہہِ پننِس بٲے سٕنٛدِ طرفہٕ اکھ رِکویسٹ یِوان کرنہٕ کہِ ویٖڈیو چھُ پوٗرٕ کشمیٖر کِس عوامس خٲطرٕ واریاہ زیادٕ اہم، اس لیے وٕچھزیو تُہۍ ویٖڈیو اینڈس تام۔ بیٚیہِ اگر نہٕ تۄہہِ وٕنہِ تہِ سٲنۍ چینل آسِوٕ سبسکرایب کٔرمٕژ، چینل کٔرزیو سبسکرایب، سۭتی کٔرزیو بیل آیکن پریس، ویٖڈیو کٔرزیو تُہۍ زیادٕ کھۄتہٕ زیادٕ شیئر۔ وٕچھِو تُہۍ گۄڈٕ یہِ ویٖڈیو کلپ، تَمہِ پتہٕ کرو أسۍ ویٖڈیوس منٛز أسۍ برونٛہہ کُن مزیٖد کتھ۔ اَصٕل پٲٹھۍ، آز چھِ اَسہِ اعتکافَس منٛز ترٛیٚیِم دۄہ تہٕ وٕنکیٚن ووت افطارُک ٹایم۔ اَڑِ گٲنٛٹہٕ پٮ۪ٹھ ٲسۍ کران افطارَس انتظار، الحمدللہ افطارُک ٹایم ووت تہٕ وۄنۍ کرو أسۍ افطار۔ آز چھِ افطارَس منٛز پھیرِن، بیٚیہِ چھِ کھٔزٕر زٕ تہٕ بیٚیہِ چھِ ترٛیشہِ گِلاس اَکھ، ٹھیٖک چھا؟ تہٕ انتظار ووت اَسہِ وٕنِس تام افطارَس کران۔ یُس مےٚ یہِ بوے چھُ لَرِ، یہِ چھُ واریاہ اَصٕل اِنسان، أمِس سۭتۍ آو مےٚ واریاہ زیادٕ مَزٕ گِنٛدنَس۔ یہِ تہِ چھُ شُپیَن پٮ۪ٹھٕے، بہٕ تہِ چھُس شُپیَن پٮ۪ٹھٕے۔ اَسہِ سۭتۍ چھِ کینٛہہ سۭتی پُلوامِکۍ، کینٛہہ سۭتۍ چھِ شُپیَنٕکۍ تہٕ باقٕے پنٛنٮ۪ن دُعاہَن منٛز تہِ چھِ یاد۔ اِنشاءاللہ أسۍ تہِ کرو تۄہہِ خٲطرٕ دُعا۔ أسۍ چھِ اعتکافَس منٛز وٕنکیٚن، آز چھِ اَسہِ ترٛیٚیِم دۄہ، أسۍ چھِنہٕ یَژھان کینٛہہ ویٖڈیو بَناوُن، لیکِن اَسہِ بَنوو پنٛنہِ فیملی ہِنٛدِ خٲطرٕ، باقٕے چھِنہٕ کٕہٕنۍ تہِ مقصد یِم ویٖڈیو، ٹھیٖک چھا؟ أسۍ چھِ یَژھان سورُے تۄہہِ سۭتۍ شیئر کَرُن، باقٕے بِہِو رۄبَس حوالہٕ، اللہ حافظ۔ دوستو، ویٖڈیو کلپ آسیو تۄہہِ پوٗرٕ وٕچھمُت۔ دوستو، یُتھ ویٖڈیو وایرل گژھنہٕ پتہٕ چھِ پوٗرٕ کشمیٖر کیو لُکو أمِس کومنٹن منٛز لیوٗکھمُت کہِ ژےٚ پزی نہٕ اتھ جایہِ پٮ۪ٹھ اعتکافس دوران یُتھ ویٖڈیو بناوُن کینٛہہ۔ أمِس بٲیِس تہِ ییٚلہِ باسے کہِ مےٚ گٔے غلطی، کشمیٖرٕکۍ لُکھ گٔے مےٚ ناراض، تہٕ یہِ چھُ پتہٕ پننِس سوشل میٖڈیاہس پٮ۪ٹھ پوسٹ اکھ اپلوڈ کران، یتھ منٛز یہِ پوٗرٕ کشمیٖر کٮ۪ن لُکن معٲفی چھِ ہٮ۪وان۔ دوستو، فی الحال اوس سون یہِ ویٖڈیو توٚتام۔ کومنٹن منٛز دِژِو تُہۍ پنٕنۍ پنٕنۍ راے ضروٗر، کیٛاہ أمِس پزِ یہِ ویٖڈیو اپلوڈ کرُن کِنہٕ نہ۔ وۄنۍ مِلو أسۍ نٔیِس أکِس ویٖڈیوس منٛز، توٚتام چھِ تۄہہِ سارنٕے خۄدا حافظ۔